ٹاٹھیو جگرو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو جگرو، أزیُک سون موضوع چھُ دٮ۪درٲنۍ سبقُک ترٛیٚیِم سوال، صفحہ نمبر 17۔ ترٛیٚیِم سوال چھُ، تِتھۍ جملہٕ بنٲوِو یِمن منٛز بۄنہٕ کنہِ درج محاورٕ ورتاونہٕ آسن آمٕتۍ۔ محاورن لیکھِو معنی تہِ۔ یعنی اَسہِ چھُ اَتہِ محاورٕ دِتھ، یِمن محاورن چھُ اَسہِ معنی تہِ لیکھٕنۍ، یِمن چھُ اَسہِ جملہٕ تہِ بناوٕنۍ۔ گۄڈٕنیُک محاورٕ چھُ لوٚر آسُن۔ لوٚر آسُن، اَمیُک معنی گوٚو کُنہِ چیٖزُک عٲدی آسُن۔ سۄنہٕ سٲوۍ کرُن گوٚو مالا مال کرُن۔ کٲنٛزس گگر پھٹٕنۍ، کٲنٛزس گگر پھٹٕنۍ گوٚو نیاے وۄتھُن۔ ییل اَنُن، ییل اَنُن، اَمیُک معنی گوٚو کاپہِ رَٹُن، یعنی کنٹرول کرُن۔ کَن بَرٕنۍ، کَن بَرٕنۍ کیٛاہ سا گوٚو؟ مُنافِقت کرُن۔ مُنافِقت کیٛاہ گوٚو؟ یعنی اکھ أکۍ سٕنٛز کَتھ بیٚکِس نِش وَنٕنۍ، أکۍ سٕنٛز کَتھ بیٚکِس وَنٕنۍ، بیٚکہِ سٕنٛز کَتھ بیٚکِس وَنٕنۍ، یہِ چھُ اِسلامَن تہِ گُناہ۔ اَمہِ پَتہٕ چھُ بیٛاکھ کانہِ کیُل روزُن۔ کانہِ کیُل روزُن کیٛاہ سا گوٚو؟ دُشمنُت روزُن یا حسدٕکۍ نارٕ أنٛدری دَزُن۔ یعنی کانہِ کیُل روزُن گوٚو، یہِ چھُنہ پانہٕ ؤنۍ روزان، خۄدا دِیِن نجات، کٲنٛسہِ سۭتۍ دُشمنُت، یا پَتہٕ چھُ کٲنٛسہِ روزان کٲنٛسہِ ہُنٛد حسد، پَتہٕ چھُ آسان سُہ تٔمۍ سُنٛد، یعنی یِتھ پٲٹھۍ تہِ بٕتھِ پیٚیَس یا یِتھ پٲٹھۍ تہِ نظرِ گژھٮ۪س، أمِس چھُ آسان أمۍ سُنٛد ذٲتیات۔ یِتھَے پٲٹھۍ کیٛاہ گوٚو؟ کاڑٮ۪ن سُر سُر گژھُن۔ کاڑٮ۪ن سُر سُر گژھُن کیٛاہ گوٚو؟ شرارت کھسُن۔ چھُنہ شرارت کھسان کُنہِ ساتہٕ؟ زسمہٕ بیٚہناونہِ۔ زسمہٕ بیٚہناونہِ گوٚو یعنی ناکارٕ بناوُن۔ پتہٕ چھُ بیٛاکھ أچھ منٛز کِٹُر۔ أچھ منٛز کِٹُر گوٚو سخت کھرُن، واریاہ کھرُن۔ یِتھَے پٲٹھۍ چھُ اَتھ اَسہِ وۄنۍ جملہٕ بناوُن۔ ٹاٹھیو جگرو، گوٚو گۄڈٕنیُک یعنی محاورٕ یُس چھُ اَسہِ لوٚر آسُن، اَتھ چھُ اَمیُک معنی کُنہِ چیٖزُک عٲدی آسُن۔ اَتھ بنوو یِتھ پٲٹھۍ اَسہِ جملہٕ، نیک اِنسان چھُنہٕ ناکار کامٮ۪ن لوٚر آسان۔ یعنی یُس نیک اِنسان چھُ آسان، سُہ چھُنہٕ زٕہٕنۍ تہِ یعنی خراب کامٮ۪ن، یعنی ناکارہ کامٮ۪ن یعنی مٲل بنان۔ یِتھَے پٲٹھۍ چھُ سۄنہٕ سٲوۍ کرُن۔ سۄنہٕ سٲوۍ کرُن گوٚو مالا مال کرُن۔ مالا مال گوٚو أمیٖر بنُن۔ بادشاہن کوٚر ہٲنز سۄنہٕ سٲوۍ۔ تۄہہِ چھُو پوٚرمُت سِکِستھَس منٛز اُردوَس منٛز ہاچی تولنا، تَتھ منٛز کیٛاہ؟ مُلہَن وَنے تٔمۍ، ہٲنزَن وَنے تِژھ تدبیٖر بادشاہَس، تٔمۍ کوٚر پَتہٕ سُہ مالا مال۔ تُہۍ ہیٚکِو بیٚیہِ تہِ کینٛہہ بَنٲوِتھ۔ کٲنٛزَس گگر پھَٹٕنۍ، کٲنٛزَس گگر پھَٹٕنۍ گوٚو نیاے وۄتھُن۔ حٲکمَن ییٚلہِ پانہٕ ؤنۍ کٲنٛزَس گگر پھَٹٕنۍ ہیٚژ، حکوٗمتَس لوٚگ أنٛدٕرۍ أنٛدٕرۍ سۄسُر۔ گوٚو، یُس ہسا حٲکمَن پانہٕ ؤنۍ کیٛاہ؟ نیاے ووٚتھ۔ تہٕ حکوٗمت ییٚلہِ یِمَن پانہٕ ؤنۍ اتفاق روٗد نہٕ کینٛہہ، یِمَن ییٚلہِ نہٕ اتفاق روٗد، یِم لٔگۍ پانہٕ ؤنۍ ٹھۄل ٹھۄل کَرنہِ، پانہٕ ؤنۍ لڑٲے کَرنہِ، تہٕ حکوٗمت لٔج أنٛدٕرۍ أنٛدٕرۍ ختم گژھنہِ۔ یِتھَے پٲٹھۍ کیٛاہ سا چھُ ییل اَنُن؟ ییل اَنُن گوٚو کاپہِ اَنُن۔ کاپہِ اَنُن گوٚو کنٹرول۔ دٮ۪دٕ رانہِ أنۍ ہنٛگہٕ دار ییل۔ تِکیٛازِ دٮ۪دٕ رانہِ ہٕنٛدِس زمانَس منٛز، دورَس منٛز کٕم؟ یِم ہنٛگہٕ دار ٲسۍ، یِم زَن یَژھان ٲسۍ اَتہِ اَتھ حکوٗمتَس پٮ۪ٹھ قبضہٕ کَرُن۔ ہاں، تِم ٲسۍ دٮ۪دٕ رانہِ یَژھان حکوٗمتٕے ہیٚنۍ، مگر دَپان سُہ اوس تیٖژاہ چالاک، تٔمۍ ہسا أنۍ تِم ییل۔ یِتھَے پٲٹھۍ گوٚو کَن بَرٕنۍ، کَن بَرٕنۍ گوٚو مُنافِقت کَرُن۔ مُنافِقت کَرُن چھُ کیٛاہ؟ مُنافِقت کَرُن چھُ گُناہ۔ تُہۍ ہیٚکِو یہِ تہِ لیٖکھِتھ، کَن بَرٕنۍ چھُ گُناہ۔ یا مےٚ بنوومُت چھُ یِتھ پٲٹھۍ، بشیٖرَس چھِ کٔمۍ تام کَن بٔرۍمٕتۍ، سُہ چھُنہٕ مےٚ سۭتۍ کَتھٕے کَران۔ یِتھَے پٲٹھۍ چھُ ٹاٹھیو جگرو بیٛاکھ کانہِ کیُل روزُن۔ کانہِ کیُل روزُن گوٚو دُشمنُت روزُن۔ دٮ۪دٕ رانہِ اوس فلگن وزیٖر سُنٛد مرنَس تام کانہِ کیُل۔ تۄہہِ چھُو سبقَس منٛز پوٚرمُت، تٔمِس کیٛازِ اوس، دٮ۪دٕ رانہِ کیٛازِ اوس تٔمۍ سُنٛد کانہِ کیُل؟ تِکیٛازِ فلگن وزیٖرَن ٲس پَنٕنۍ کوٗر تٔمِس پیٚٹھۍ بادشاہَس نیتھرَس دِژمٕژ، یعنی سُہ اوس تٔمِس بَنیومُت سوٚن۔ یِتھَے پٲٹھۍ کیٛاہ سا چھُ بیٛاکھ اَمیُک اَتھ زسمہٕ بیٚہناونہِ۔ زسمہٕ بیٚہناونہِ گوٚو ناکارٕ بَناوُن، ناکارٕ بَناوُن۔ یعنی بشیٖرَن چھِ سایکَلَس زسمہٕ بیٚہنٲومٕژ، یعنی بشیٖرَن ہسا چھُ سایکَلَس سُہ حالت کٔرمٕژ، تٔمۍ چھُ سُہ ناکارٕ بَنوومُت۔ یِتھَے پٲٹھۍ گوٚو أچھ منٛز کِٹُر، سخت کھرُن۔ اَتھ بنوو اَسہِ جملہٕ، بد اخلاق اِنسان چھُ پرٛٮ۪تھ کٲنٛسہِ أچھ منٛز کِٹُر باسان۔ گوٚو بد اخلاق، یعنی یَس زَن اخلاق آسَن نہٕ ٹھیٖک کینٛہہ، یَس زَن خراب اخلاق آسَن، سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ ٹاٹھیو جگرو کھران۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، خٲلی جاے بٔرِو بۄنہٕ کَنہِ دِنہٕ آمتیو شخص اِشارٕ ناوتیو سۭتۍ۔ بۄنہٕ کَنہِ چھِ اَتھ کیٛاہ اِشارٕ ناوٕ دِتھ؟ تُہۍ پھِرِو یعنی پیج 18س پٮ۪ٹھ چھُ اَتھ دِتھ اَسہِ تِم ہُم، یعنی یِم چھِ اِشارٕ ناوٕتۍ۔ اِشارٕ ناوٕتۍ گوٚو یعنی اسمِ اشارہ یَتھ أسۍ وَنان چھِ، یعنی ییٚمہِ سۭتۍ زَن کُنہِ اسمَس کُن اِشارٕ گژھِ۔ ییٚتٮ۪تھ چھُ اَسہِ بہٕ آس، اَتھ کیٛاہ چھُ؟ أسۍ آیہِ۔ بہٕ آس، اَکھ چھُ اَتٮ۪تھ گژھان جمع صوٗرتِ عربی، یعنی بہٕ گوٚو کُنُے زوٚنُے، بہٕ آس، أسۍ آیہِ۔ یِتھے پٲٹھۍ ژٕ آکھ، تُہۍ او، یعنی ہُمِس کُن کوٚر اَسہِ ژٕ آکھ، تُہۍ او۔ یِتھے پٲٹھۍ چھُ اَتھ بیٛاکھ اَتھ، سُہ آو، سُہ۔ مطلب أکسٕے کُن چھُ اِشارٕ، سُہ آو۔ تیٚلہِ کیٛاہ لیکھو أسۍ اَتھ؟ سُہ آو، تِم آیہِ۔ سُہ اوس اَکوے، تِم آیہِ واریاہ۔ گوٚو اِشارٕ ناو، سُہ آو، تِم آیہِ۔ یِتھے پٲٹھۍ چھُ ہُہ آو، ہُہ گوٚو اَکھ آو، ہُہ آو۔ یِتھے پٲٹھۍ ییٚلہِ أسۍ وَنو واریاہَس کُن اِشارٕ کَرو، ہُہ آو، ہُم آیہِ۔ یِتھے پٲٹھۍ کیٛاہ سا چھُ بیٛاکھ اَتھ ٲخرَس پٮ۪ٹھ، مےٚ کھیوٚو بَتہٕ۔ تیٚلہِ کیٛاہ یی اَتھ؟ ڈیش ڈیش کھیوٚو بَتہٕ، اَسہِ کھیوٚو بَتہٕ۔ مےٚ کھیوٚو بَتہٕ، یعنی مےٚ کھیوٚو بَتہٕ اَکُے۔ اَسہِ کھیوٚو بَتہٕ، یعنی اَسہِ منٛز آیہِ واریاہ، اَسہِ کھیوٚو بَتہٕ۔ ٹاٹھیو جِگرو، یِم کیٛاہ سا ٲسۍ اَسہِ محاور تہٕ بیٚیہِ خٲلی جایہِ۔ وۄمید چھَم تۄہہِ آسیو اَصٕل پٲٹھۍ یہِ سَمٕجھ آمُت۔ تہٕ باقٕے سوال زاننٕچ کَرو أسۍ بیٚکِس سبقَس منٛز کوٗشِش۔